مگر اِنسانَس گژھِ آسُن ٲخرتَس کُن نظر کہِ بہٕ چھُس دُنیاہَس اندر آمُت، مےٚ چھُ کانٛہہ مقصد۔ اَسہِ بنوو کٲشرو، اللہ رب العزت بچٲیِن، اَسہِ بنوو وۄنۍ مقصد کہِ أسۍ چھِ صرف آسان نِوزَن پٮ۪ٹھ، فلٲنۍ مُلکَن کیٛاہ کوٚر تہٕ فِستٲنۍ مُلکَن کیٛاہ کوٚر، اور یِہوٚے یِمنٕے نِوزَن ہُنٛد، غلط اِنفارمیشنَن ہُنٛد بار چھُ اَسہِ دِل و دٮ۪ماغَس منٛز بِہِتھ۔ یِہوٚے چھُ اَسہِ جمع اور اَمی چھِ أسۍ کٔرمٕتۍ خراب کہِ اَسہِ چھُنہٕ موقعہٕ یِوان۔ تُہۍ وٕچھِو مُسلمانو، نَتہٕ چھُ اَسہِ اللہ رب العزت سُنٛد یُتھ عظیٖم کلام، کلام اللہ، کلامِ حکیٖم، یہِ چھَنہٕ پرنَس فرصتٕے۔ گوٚو تُہۍ وٕچھِو کۭژاہ بدقسمتی چھِ اَسہِ، اللہ رب العزت بچٲیِن۔ کلام اللہ چھُ گرِ، لیکن یہِ چھَنہٕ کھولنَس فرصتٕے، یہِ چھَنہٕ ہیٚچھنَس فرصتٕے۔ تَتھ وٕچھِو تُہۍ موبایلَس پٮ۪ٹھ کوٗتاہ ٹایم چھِ أسۍ صرف کران۔ اور پَتہٕ کیٛاہ چھِ موبایلَس منٛز تہِ وٕچھان؟ نِوزٕ وٕچھان، بس صرف نِوزٕ، صرف خبرن پٮ۪ٹھ خبرٕ۔ اور فلٲنۍ جایہِ کیٛاہ گوٚو تہٕ فِستٲنۍ جایہِ کیٛاہ گوٚو۔ مُسلمانو، بیٚیہِ کیٛاہ چھِ أسۍ وٕچھان؟ یِہوٚے، اللہ رب العزت بچٲیِن، غلط چیٖز۔ لیکن کاش أسۍ آسہو کلام اللہس کُن دھیان تھاوان، کاش اَسہِ آسہِ ہا کلام اللہس سۭتۍ یہِ تعلق، یہِ رشتہٕ مضبوٗط۔ اللہ رب العزت کرِ ہا اَسہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ مگر بدقسمتی چھِ، اَسہِ چھِ مٲلِس ماجہِ تہِ یورٕ کمزوری آسان اور اولادن تہٕ بچن چھِ کمزوری ٲسِتھٕے۔ ییٚلہِ مول موج آسہِ پانہٕ دۄہس راتس آسان موبایلس پٮ۪ٹھٕے یوت چلاوان، صرف موبایل، صرف نیٹ چلاوان، سوشل میٖڈیا چلاوان، صرف خبرٕ وٕچھان، اَمیُک اثر چھُ بچن ضروٗری پٮ۪وان۔ مٲلِس ماجہِ پزِ پننِس بچس برونٛٹھ کنہِ واریاہ زیادٕ احتیاط تھاوُن موبایل چلاونس اندر۔